آو گوٚو وٲرۍ دۄہ جِناب تقریٖباً بَہہ بَجِتھ حظ. بَہہ بَجے سَپدیو یہِ اَکھ نموٗدار یَتھ منٛز چھِ یِم کَم سے کَم دُکاندار ژور. أکِس اَتھ منٛز چھُ مطلب حظ سیل ڈِپو تہِ چھُس, بیٚکہِ سایڈٕ چھُ جوینری تہِ, بیٛاکھ چھُ محمد اشرف نجار. یِم چھِ اَتھ منٛز بٲے بارَن ژور پانٛژھ, بیٚیہِ چھِکھ نَفر پانٛژھ ٲٹھ کٲم کَر کَران بِچار. یِمَن مۄکلیو سورُے حظ. تہٕ بیٚیہِ چھُ بیٛاکھ یوٗف صٲب بِلال ماگرے, حمدُن کارخان, أمۍ چھِ مۄکلیو کارخان اَنٛد ہٮ۪تھ سورُے. تہٕ وۄنۍ چھِ یِتھ پٲٹھۍ اگر یِمَن مطلب سرکارَس پوٗرٕ مطلب أپیٖل کَران أسۍ, یہِ یِمَن پِلہِ ہا تیوٗت مطلب بھرپوٗر تعاوُن کَران یِمَن سۭتۍ. کیٛاہ جِناب چھُ اَسہِ شاٹ سٔرکیٹ ہیٚکہِ ٲسِتھ, بیٚیہِ کیٛاہ باقٕے چھُنہٕ حظ کیٚنٛہہ مَسلہٕ. حضرت تقریٖباً کاہ بَجے تہٕ پانٛژتٲجی مِنَٹ حظ. مےٚ چھُ باسان تقریٖباً جِناب ییٚلہِ نہٕ کِہیٖنۍ تہٕ کَرور کَرور. پَتہٕ چھِ اَمہِ پَتہٕ یِمَن مطلب ییٚتہِ پوٗرٕ آنَر یُس چھُ تَمہِ سۭتۍ میٛانہِ کھۄتہٕ زیادٕ ٲسِتھ حظ ٹارگیٹ, مطلب کہِ مےٚ کۭتِس منٛز دِودور کۭتِس چھُ تہٕ کے ڈی کۭتِس, کیٛازِ اَتھ منٛز چھِ آسان زیادٕ کاسٹلی حظ دِودور. مےٚ وٕچھ دِودور حظ دِودور فُٹ چھُ لاوان وٕنکٮ۪س لگ بگ زٕ ڈاے ساس ترٛےٚ ساس رۄپیہِ حظ. یِتھَے پٲٹھۍ چھُ بِچار اویوٗب صٲب, أمِس چھِ کَم سے کَم پانٛژھ ہَتھ فُٹ اوسمُت کایُر حظ. اگر تَتھ أسۍ جِناب مطلب پنٛداہ شیٚتھ ضرب دِمو تِم گٔے ساڑ سَتھ لَچھ رۄپیہِ حظ. یہِ چھُ مےٚ نظرِ منٛز حظ, مگر اَمہِ کھۄتہٕ زیادٕ اٮ۪ماوُنٛٹ آسہِ یِمَن یِہنٛدٮ۪ن آمدَرَن پَتہ حظ, کیٛازِ مےٚ یِم چھِ پَتہ حظ یِم چھِ کَران ڈیٖل بٔڑِس پیمانَس پٮ۪ٹھ. یَتھ منٛز چھِ یِمَن نَفر ٲٹھ دَہ بِچارَن ہر أکِس کارخان وٲلِس پَلان اَصٕل پٲٹھۍ, مگر وٕنکٮ۪س گٔے یِم بَدسمٔتی. نار گوٚو نموٗدار تقریٖباً یِہوٚے ساڑٕ کاہ, مگر سورُے چھُ یِمَن لاس حظ. وۄنۍ چھِ أسۍ رِکوٮ۪سٹ کَران سرکارَس, اگر کینٛژھا یِمَن بِچارَن بھرپوٗر تعاوُن مَدتھا کَرَنَکھ کینٛہہ, سۄ گٔے تِہٕنٛز مہربٲنی.